عليكم ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد. وعلى آل الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العلي العظيم. اللهم كن لوليك الحجة صلوات الله عليه وعلى في هذه الساعة وفي كل وليا وحافظا. ودليلا وعينا. وتمتعه فيها عليك يا صاحب الزمان. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. پروردگارا، شفیع چھِ شب اربعین، خدایا، شفیع چھِ اسرائے کربلا، اسرائے شام۔ پروردگارا، سانٮ۪ن گۄنہن کر گُذرا۔ ییٚمہِ دُنیا نیٖزِ با توبہٕ با ایمان۔ پروردگارا، شفاعت و رفاقت حضرت سید الشہداء علیہ السلام کٔرزِ اسہِ نصیب۔ پروردگارا، شفیع چھِ امام زین العابدین سید الساجدین علیہ السلام، کُلہِ بیمارن مریضن کر شفائے عاجل عطا۔ مد نظر بیمار گرن منٛز، ہسپتالن منٛز، یتھ محلس منٛز، حاضرینن منٛز امام عاصس التماس کوٚرمُت، خدایا، تِمن بیمارن، تِہنٛدٮ۪ن بیمارن، شفیع چھِ بیمارِ کربلا، پروردگارا، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ خدایا، شفیع چھِ حضرت زہرا سلام اللہ علیہا تہٕ تسٕنٛدِ خانہٕ مٲلۍ، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، اولادن ہٕنٛدِ نعمت نِش چھِ محروم۔ خدایا، تِہنٛزٕ کۄچھِ کر آباد۔ ییٚتہِ ؤریَس منٛز کرُکھ اولاد صحیح و سالم عطا۔ پروردگارا، یِمن اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ خدایا، ظلم تہٕ ظٲلم کر فنا۔ امریکایی جنایتکار اسرائیل غٲصب کرُن نیست نابود۔ پروردگارا، یتھ یتھ جایہِ وُنکیٚس جنگِ ظلمس منٛز مومن و مومنات، بالخصوص پارا چنارس منٛز، غزہ فلسطینس منٛز، بپاس مظلوم کربلا علیہ السلام۔ خدایا، امہِ ظلمہٕ نِش کرُکھ آزاد۔ اسہِ کر حج بیت اللہ، زیارت 14 معصومین پاک علیہ السلام نصیب۔ خدایا، یتھ ؤریس منٛز گٔے محروم، پروردگارا، سالہِ آیندُک یہِ شب اربعین کٔرزِ اسہِ کربلاہس منٛز نصیب۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حقیقی زوارن منٛز کر اسہِ محشور۔ یہِ مسافر گرٕ درٛامٕتۍ خداوندا، خصوصاً زائران ابا عبداللہ الحسین، خدایا، یہِ زیارت تھٲیزٮ۪کھ پننِس بارگاہس منٛز قبول۔ صاحب نظرس تھاو یہِ نیاز قبول، یس یہِ حاجات تس تھاو روا۔ سٲنۍ اموات، اسلاف، حاضرینن اموات، اسلاف، خصوصاً علماء، صلحاء، شہداء، یِم پننہِ جوارِ رحمتس کُن نیٖتھکھ، خدایا، تِہنٛز قبر کٔرزِ پُرنوٗر۔ سانہِ وقتُک امام کرُن ثانی عہد ظہور۔ بر شان شہدائے کربلا و اسیران کربلا پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا آز یتھ شب اربعینس منٛز، شب 20 صفر المظفر 1446 ہجری، تۄہہِ مومنیٖنن، تۄہہِ بزرگوارن، تۄہہِ عزادارن ہٕنٛز زیارت کٔر خداوند عالمن نصیب۔ کینٛژھا عرض کرٕ تُہنٛدِس خدمتس منٛز انشاءاللہ عرض۔ البتہ یہِ گوٚو شمہس ہاوُن ژونٛگ۔ تُہۍ چھِو الحمدللہ آگرس پٮ۪ٹھ بِہِتھ۔ دٔچھُن کھووُر چھُو تۄہہِ الحمدللہ ییٚتہِ روشن، الحمدللہ۔ علماء چھُو تۄہہِ بار بار آسان تُہنٛدِس خدمتس منٛز، یا تُہۍ چھِو الحمدللہ اتھ آگرس تل بِہِتھ۔ انشاءاللہ تۄہہِ کانٛہہ کتھ ونٕنۍ، یہِ گوٚو واریاہ سخت، کیازِ تُہۍ چھِو الحمدللہ صاحب علم، صاحب معرفت۔ صرف کرٕ کینٛژھا عرٲیض، یِم کرٕ پننِس نفسس نصیحت، پننِس یتھ حقیٖر نفسس، تاکہِ أسۍ گژھو پروردگار عالم سٕنٛدِ بارگاہس منٛز سرخرو۔ یِتھ پٲٹھۍ زن جناب رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان جناب جبریلس، اے جبریل، تل سا مےٚ کر نصیحت۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو مدینۃ العلم، تۄہہِ کیٛاہ نصیحت کر؟ دوٚپنس، ون آیت اکھ پروردگار عالمین سٕنٛز، تاکہِ یہِ دل گژھِ ہم نرم۔ یِتھے پٲٹھۍ امیر المومنین باب العلم حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان جناب قمبرس، قمبر، دوٚپنس، ون سا مولا۔ دوٚپنس، تلہ مےٚ کر تہٕ نصیحت۔ دوٚپنس، آغا، ژےٚ کیٛاہ نصیحت کرے؟ تُہۍ چھِو باب العلم۔ دوٚپنس، نہ، ون میٲنِس ٹٲٹھِس نبیَس رسول اعظم صلی اللہ علیہ وآلہ وسلم سُہ حدیث، تاکہِ یہِ دل گژھِ ہا نرم۔ الا یِم گٔے آغہٕ سٲنۍ، یہِ گوٚو شہرِ علم، باب العلم۔ یِم تہِ ونان، اسہِ ؤنۍتو کینٛژھا۔ کمہِ خٲطرٕ؟ چونکہ انسان چھُ ساروی کھۄتہٕ عظیٖم اکھ مخلوق پروردگار عالمین سٕنٛز۔ أمِس چھُ وِزِ وِزِ یاد تھاوُن۔ توے وٕچھِو تُہۍ، قرآن مجیدس منٛز چھُ اکثر آیات اسہِ تکرار گٔمژٕ، فبأي آلاء ربكما۔ یہِ کیٛازِ چھُ بار بار؟ چونکہ یہِ نفس، یِتھ پٲٹھۍ زن ششترس چھِ کھے لگان، یِتھے پٲٹھۍ چھُ اتھ دِلس تہِ منٛزٕ کھے۔ لہذا اتھ تُلنہٕ خٲطرٕ چھِ یِمنٕے مجالسن ہٕنٛز ضروٗرت۔ انشاءاللہ خدا کٔرنو ییٚمہِ مجلس منٛز با امید۔ چونکہ شب چھُ شب اربعین، شب 40ہِم۔ سُنی ذاکر صٲب تہِ ٲسۍ الحمدللہ پران تُہنٛدِس خدمتس منٛز یہِ ذکر کہِ چِلہٕ یتھ ونان چھِ أسۍ 40ہِم۔ البتہ بہٕ اوسُس اوٚتانۍ أکِس مجلس منٛز عرض کران، أسۍ کیازِ چھِ، یہِ چھُنہٕ مےٚ سوال، یہِ چھُ الحمدللہ سانٮ۪ن باین سوال، أسۍ کیازِ چھِ امام حسین علیہ الصلوۃ والسلام سُنٛدُے 40ہِم مناوان؟ کیازِ أمۍ سُنٛد بٔڈِ باب رسول نازنین صلی اللہ علیہ وآلہ وسلم، أمۍ سُنٛد کیازِ چھِنہٕ أسۍ مناوان؟ یا باب أمۍ سُنٛد امیر المومنین علی ابن ابی، یُس روزٕ دار مورُکھ محرابس منٛز، أمۍ سُنٛد کیازِ چھِنہٕ مناوان؟ یا أمۍ سٕنٛز دٮ۪د حضرت زہرا سلام اللہ علیہا، أسۍ کیازِ نہٕ مناوان؟ اگر أسۍ یہِ 40ہِم نِمو، ہُہ 40ہِم أسۍ پننٮ۪ن امواتن چھِ مناوان، تیٚلہِ چھُ یہِ ظُلم۔ کیازِ سُہ تتھ تہٕ یتھ منٛز چھُ آسمان تہٕ زٔمیٖن فرق۔ امام حسین علیہ الصلوۃ والسلام سُنٛد 40ہمِس چھِ پٔتۍ کِنۍ روایات، راز چھُ اتھ منٛز۔ أسۍ کیازِ چھِ یہِ 40ہِم مناوان؟ اور یُس أسۍ پننٮ۪ن امواتن، تتھ چھِ روایت یہِ کہِ 40 دۄہن چھِ أمِس مومنس آسان گرٕچ وُنہِ کلٕے۔ یعنی اگر کانٛہہ زندانس منٛز تہِ آسہِ نا، سختی منٛز تہِ آسہِ، یِتھ پٲٹھۍ ماشاء اللہ تُہۍ چھِو مضموٗنی چاہ آسیو تۄہہِ بوٗزمُت۔ یعنی چاہ اتھ سختی منٛز ییٚلہِ جنابِ یوسف تہِ ترٛووُکھ، تمہِ پتہٕ اوس ونان، ہے، بہٕ دِمہٕ ہا بیٚیہِ اتھ چاہس نظر، ییٚلہِ امہِ پتہٕ ژےٚ آزاد کوٚرہا۔ دوٚپمس، نہ، وۄنۍ گٔیم اتھ سۭتۍ تھوڑا لاے ہِش، ماے بڑیٚیَم۔ لہذا یہِ چھُ أمِس میتس آسان، روایت چھِ أمۍ سٕنٛدِ خٲطرٕ قرآن خوٲنی کرٕنۍ، دعا کرٕنۍ، أمۍ سٕنٛدِ خٲطرٕ ذِکر کرُن، تاکہِ خۄدا کرٮ۪س یہِ سفر آسان۔ یہِ چھُ أمِس میتس۔ مگر امام حسین علیہ السلام 40 کیٛاہ چھُ؟ اتھ چھُ گۄڈٕنِچی روایت اسہِ حضرت امام حسن عسکری۔ صلوات پٔرِو تس۔ یہِ امامتُک کٔہِم ستار، امام حسن عسکری علیہ السلام فرماوان، مؤمن سٕنٛز نشٲنی چھو پانٛژو قٕسمو۔ علامات المؤمن خمس۔ پانٛژھ علامت چھِ أمِس نشٲنی۔ مثلاً، اگر تُہۍ وتہِ وُنی نیٖرِو، تُہۍ وٕچھُن کانٛہہ نفرا فِصل وایان، أمِس وٕچھِو تُہۍ وردی، دٔپِو، یہِ چھُ پُلسہٕ وول۔ یا آسہِ ٹریفک پُلیٖس، نتہٕ آسہِ جے کے پی اَتٮ۪تھ کھڑا۔ اگر تُہۍ وٕچھُن کانٛہہ اپرنا لٲگِتھ، أمِس یہِ کَمِچ نِشٲنی چھِ؟ یہِ آسہِ ڈاکٹر۔ اگر عبا قبا لٲگِتھ یَپٲرۍ وٕچھُن کانٛہہ وٕنی وَسان، أمِس آسہِ میٲنۍ پٲٹھۍ سفید عمامہٕ، دٔپِو، یہِ آسہِ شیخ صٲب۔ یہِ آسہِ، اگر وۄنۍ کرٛہُن عمامہٕ، دٔپِو، یہِ چھُ آغہٕ صٲب۔ خداوند عالم تھٲینو یِہُنٛد سایہِ موٗجوٗد۔ لہذا یہِ چھُ اکھ علامت، یعنی پرٛٮ۪تھ کُنہِ چیٖزس چھُ خداوند عالمن نِشٲنی تھٲومٕژ۔ اگر کُنہِ جایہِ دٕہ وٕچھو، أسۍ چھِ فوراً ونان، اتٮ۪تھ گژھِ نار آسُن۔ یِتھے پٲٹھۍ چھُ امام حسن عسکری علیہ الصلوۃ والسلام فرماوان، مؤمن سٕنٛز علامتو منٛز چھُ پانٛژھ علامت امام فرماوان۔ گۄڈٕنِچ فرماوان، صلاۃ احدی الخمسین۔ یہِ مؤمن سٕنٛز اکھ علامت۔ وۄنۍ وٕچھو، اَسہِ منٛز چھا کِنہٕ کِہیٖنۍ؟ أسۍ چھِ پانَس مؤمن وَنان۔ أسۍ پننِس پانَس چھِ گٔنٛزراوان، انشاءاللہ خدا کٔرِن مؤمنَنٕے منٛز انشاءاللہ شٲمِل۔ اگر چھا اَسہِ منٛز یہِ کانٛہہ خصلتا کِنہٕ کِہیٖنۍ؟ دَپان گۄڈٕنِچ أمۍ سٕنٛز علامت نِشٲنی چھِ، یہِ چھُ 51 رکٲژ پران 24 گٲنٛٹن۔ وٕچھو أسۍ کۭژاہ چھِ پران۔ 17 رکٲژ چھِ وٲجِب، 11 گٔے نوافل، یِم زَن اَسہِ تہجد چھِ۔ باقٕے چھِ پتہٕ نوافل، نمازِ ظہر برونٛہہ، نمازِ عصر برونٛہہ، نمازِ مغرب پتہٕ، نمازِ عشاء پتہٕ، یِم چھِ سمان 51 رکٲژ۔ ییٚتٮ۪تھ کر عرض، تُہۍ چھِو اکثر یِم اَسہِ مجتہدیٖن ٲسۍ، فقیٖہ ٲسۍ، یا علماء سٲنۍ بُزرگ، نہ اوس تِمن آسان بِچارٮ۪ن شُگر، نہ اوس آسان کۄٹھٮ۪ن دود، نہ اوس آسان ڈِسک، نہ اوس آسان کانٛہہ۔ کیٛازِ؟ تِم ٲسۍ زیادٕ وقت دِوان أتھۍ جایہِ نٮ۪مازِ، یتھ منٛز سون جوان اگر اکھ صلوات گٔے آغہٕ صٲبس علاوٕ، پٔتۍ کِنۍ کرنس شاہ مسلم۔ کیٛازِ؟ یتھ واقعن چھُ مُصیبت، یتھ اسہِ وقت چھُ دیُن، تتھ چھِنہٕ دِوان۔ توے چھِ أسۍ وٕچھان، یہِ چھُ بِچار، ہتا نٮ۪ماز آسہِ وُنہِ مۄکلنٕے، گۄڈٕ چھُ اتھ موبایلس دِوان۔ مےٚ چھُ باسان شاید جناب جبریٖلن ما کٔر آیت أمِس نٲزِل، چٲنۍ نٮ۪ماز گٔے۔ یوٗتاہ چھُنہٕ أمِس بِچارس برداشی گژھان، مولوی صٲب گوٚو جلدی کرُن، بہٕ وٕچھِ ہا یہِ موبایل۔ سٲنۍ علماء ٲسۍ بیٚہوان تہجدس منٛز، تِم ٲسۍ شامس سُلے شۄنٛگان، صُبحٲے وۄتھان سُلہِ، پتہٕ ٲسۍ نمازِ صبح پٮ۪ٹھٕ برابر ٲسۍ یہِ توٚتام طلوع آفتاب، توٚتام ٲسۍ زیارت عاشورہ پران، دعا۔ توے نہ اوس تِمن کۄٹھٮ۪ن دود، نہ اوس تِمن کمرس دود، نہ اوس تِمن شُگر، نہ اوس تِمن بلڈ پریشر۔ آز چھُ مُصیبت، لۄکٹِس بچس چھِ یِم دٲدۍ۔ کیازِ؟ اسہِ کوٚر اصل کٲم، آلن ترٛٲوِتھ گٔے أسۍ والن نمُن۔ لہذا یہِ پزِ اسہِ سمجھُن۔ امام فرماوان، گۄڈٕنِچ علامت چھے مومنس، یہِ چھُ نمازِ 51 رکٲژ۔ اگر نہٕ وۄنۍ 51 پرکھ، یِمے 17 پر تہٕ ٹھیٖک پٲٹھۍ۔ یہِ تہجد متہٕ ترٛاو تہٕ یَلہٕ۔ آیت اللہ بہجت فرماوان، یُس نمازِ تہجد پرِ، نہ صرف یُتُے یوت، فرماوان، یُس نمازِ اول وقت پرِ، پتہٕ گژھٮ۪س نہٕ مُشکل آسان، سُہ کٔرِن مےٚ پٮ۪ٹھ لعنت۔ أسۍ کُس نٮ۪ماز پران؟ أسۍ چھا سۄے نٮ۪ماز پران؟ مےٚ چھا رکوع صحیح گژھان؟ مےٚ چھا سجدٕ صحیح گژھان؟ مےٚ چھا قرات صحیح گژھان؟ مےٚ چھا تکبیر صحیح گژھان؟ یِمن اگر أسۍ سنو، تیٚلہِ چھُ پٔزۍ پٲٹھۍ یہِ مؤمن۔ اور گرس منٛز چھنہٕ بچس آسان ونُن، "وَلہٕ نٮ۪ماز پر۔" نٮ۪مازِ وقتہٕ گژھِ گرس منٛز تغیر گژھُن، تبدیلی گژھٕنۍ۔ موج اکہِ طرفہٕ نیران وضو کرنہِ، مول بیٚیہِ طرفہٕ، بچس گژھِ فکرِ ترُن کیٛاہ تام وقت۔ حضرت امام خمینی اعلی اللہ مقامہ رہبر کبیر صلوات بٔرِو تس۔ تِم ٲسۍ پیرسس منٛز، ییٚلہِ جُلایہِ وطنہٕ کِس اتھ دورس منٛز ٲسۍ، پتہٕ آیہِ دُنیاہُک میٖڈیا تٔمِس برونٛہہ کُن۔ مےٚ اگر اکھ موبایل آسہِ برونٛہہ کنہِ، بہٕ چھُس پنُن پنُن، شاید مے گوٚژھ تُلُن۔ یہِ چھُ امام خمینی، ییٚمِس تمام دُنیاہُک میٖڈیا آو۔ پتہٕ اوس آگاہ فرماوس اتھ انقلاب، چونکہ انقلاب اوس تتے پٮ۪ٹھ امام سوزان پیغام، دپان یُتھُے آے تہٕ أمِس پیٚیہِ یِتھ پٲٹھۍ نظر، چونکہ یہِ چھُ فرزند تٔمِس آغہٕ سُنٛد، ییٚمِس جنگِ صفینس منٛز تہِ روٗد نٮ۪مازِ ہُنٛد وقت یاد۔ جناب قمرس ووٚنُن، "قمر، نٮ۪مازِ وقت ما ووٚنُس؟" "آغا، أسۍ ہے جنگ کران، ژےٚ کیٛازِ چھُے؟" دوٚپمَس، "ہتا، أسۍ حظ چھِ لڑٲے کران اَمی نٮ۪مازِ خٲطرٕ، یِہوٚے ترٛاوٕ بہٕ؟ أسۍ چھِ عزادٲری کران، یہِ نٮ۪ماز گٔژھ پۄختہٕ۔ ییٚلہِ أسۍ راتس بیٚہمو جزا فزا کرنہِ، صُبحٲے ترٛاوو نِندٕر۔ یہِ کتہِ گٔے عزادٲری پتہٕ؟ أتھۍ عزادٲری چھُنہٕ پتہٕ اَسہِ کانٛہہ آوُٹ پُٹ نیران۔ پتہٕ چھِ وٕچھان یِہوٚے مرژٕے خان، یُس ییٚتہِ اوس کالہٕ ودان، أمۍ آسان صُبحن ہمسایہِ۔ کیٛازِ یہِ چھُنہٕ سۄ عزادٲری گژھان۔ لہذا گۄڈٕنِچ امام خمینی رحمت اللہ علیہ ووٚتھ تھوٚد، دوٚپُن پننِس نیٚچوِس احمد خمینیَس، "پوترا، نٮ۪مازِ وقت منٛز۔" اہن سا، أمۍ تُج بٔڑ مٲلہِ قبا ترٛٲوٕن تہٕ درٛاو۔ ہُم چھِ پتہٕ پتہٕ دوران، ہتہٕ حظ، دُنیا دپان، "اَسہِ مٲنۍتو خبر، أسۍ چھِو آمٕتۍ۔" دوٚپنکھ، "وٕنکیٚس چھُ ملاقاتِ خدا، لہذا ملاقاتِ مخلوق چھِ۔" أسۍ نہ چھِنہٕ ہٮ۪کان یِمن 5 مِنٹن یہِ موبایل سُچ آف کٔرِتھ۔ أسۍ کیٛاہ دِمو دم؟ أسۍ چھِ مومن۔ دوٚیِم علامت فرماوان امام، "والتختیم فی الیمین۔" مومن سٕنٛز علامت چھِ أمِس آسہِ دٔچھنِس اتھس لٲگِتھ وٲج۔ حالانکہ مےٚ چھُنہٕ اتھ پٮ۪ٹھ پرُن، الحمدللہ چھُ بوزان، تہٕ اتھ واجہِ تہِ بنووُکھ وۄنۍ کارا، ماشاء اللہ۔ ژےٚ لگی نہٕ یہِ کرٛانٛکھ، یہِ کرٛانٛکھ گوٚو گوٚب، ییٚمہِ سۭتۍ بننے رۄپیہِ، ییٚمہِ سۭتۍ بنی صحت، یہِ گوٚو بیٛاکھ تاونا۔ امامن دپیو وٲج لٲگۍتو، اسہِ بنیو بنی اسرائیل قوم، ہسا کِژھ گاو انوون؟ أنِو یِژھ چھو۔ نہ حظ، سۄ گژھِ آسٕنۍ گرِچ کِنہٕ سۄ گژھِ آسٕنۍ بازرٕچ، سۄ گژھِ آسٕنۍ وۄزٕج، سۄ گژھِ، ییٚلہِ اکھ اکھ سوال اوس گژھان، ہورٕ اوس کرٛوٗٹھ اکھ اکھ منزل۔ تی گوٚو یتھ قومس۔ وٲج ہنا دوٚپُن لاگٕنۍ، لاگ ژٕ عقیٖقٕچ لاگکھ ژٕ فیروز لاگکھ، وٲج ہنا لاگ۔ البتہ اثرات چھِ کنہِ الگ الگ، تہِ چھُنہٕ مےٚ پتہ، مےٚ چھُنہٕ یہِ علم کینٛہہ۔ یعنی پٔتمہِ لٹہِ تہِ ووٚن أکۍ جوانن، دوٚپُن، مےٚ حظ ووٚن أکِس نفرس، دوٚپمس، "یہِ کرٛانٛکھ کمہِ خٲطرٕ؟" دوٚپُن، "ہے، امہِ سۭتۍ روزی ژےٚ صحت۔" دوٚپمس، "ژےٚ نِش کۭتِس کالس؟" دوٚپمس، "ہے، مےٚ گوٚو یتھ 10 رٮ۪تھ۔" اتھ منٛز ژےٚ کیٛازِ بٮ۪مٲرۍ؟ یہِ چھُنہٕ حظ عقل، از ما چھُ بیٚیہِ مےٚ وۄنۍ کتھا تہٕ مےٚ اوس نہ۔ ژٕ کیٛازِ بٮ۪مار؟ ژےٚ کیٛازِ شُگر؟ اگر ژےٚ نِش یہِ کرٛانٛکھ چھِ، ژٕ گژھکھ نہٕ آسُن ٹھیٖک۔ اگر یہِ کرٛانٛکھ کرِ ٹھیٖک، تیٚلہِ چھُ اَسہِ کرٕنۍ میڈیکل شاپ بنٛد، أسۍ ترٛاوو کرٛانٛکہٕ دُکان۔ یہِ چھُنہ عقل؟ از ما چلہِ؟ مےٚ اوس بب پران یِتھ پٲٹھۍ، از چھُ ونان، وَن حظ کیٛازِ؟ عقل چھُ استعمال، خدایَن دیُت گۄڈٕنیُک پیغمبر اَسہِ عقل۔ لہذا اگر دپوس، ہے جناب، امہِ کرٛانٛکھ سۭتۍ بناو پونٛسہٕ، ژٕ کیٛازِ بیٚچھان؟ لہذا یِم چیٖز چھِنہٕ اَسہِ، البتہ رِوایت چھِ، یتھ اتھس منٛز وٲج آسہِ، چاہے فیروز آسہِ، عقیق آسہِ، ییٚلہِ سُہ خداے سٕنٛدِ دربارس منٛز چھُ وۄتھان، خدا چھُنہٕ اتھ خٲلی ترٛاوان، یِم چھِ برکات۔ لہذا امام توے بزرگ کرن تایید، الحمدللہ سٲنۍ جوان، خدا تھٲینو یِمن بزرگن ہُنٛد سایہِ موٗجوٗد۔ یِمن ؤنِو تُہۍ، ییٚلہِ کُنہِ برونٛہہ ٲسۍ نا گژھان کُنہِ ڈپارٹمنٹس منٛز، کُنہِ دفترس منٛز، پتہٕ ٲسۍ وٕچھان اتٮ۪تھ نفرس لٲگِتھ، دِلس منٛز کیٛاہ سا اوس گژھان، یہِ گژھِ پننُے مومِن بوے۔ یہِ چھُ امام فرماوان، أمِس چھِ علامت۔ ترٛیٚیِم علامت فرماوان، وتعفیر الجبین، یہِ چھُ پنٕنۍ جبین، یہِ پنُن ڈیکہٕ ترٛاوان خاکس۔ اتھ خاکس منٛز چھُ واریاہ، خصوٗصاً یۄس نماز امام صادق علیہ الصلوۃ والسلام رئیس مذہب جعفری فرماوان، یۄس نماز یی تربت سید الشہداء سٕنٛز پرنہٕ، یہِ نماز چھُ خدا امہِ تربت کہِ برکت آسمانٕکۍ پردٕ تُلان تھوٚد اور یہِ نماز چھُ معراجس واتان۔ لہذا یہِ سجدٕ گاہ، یہِ مٔشرو وۄنۍ اسہِ۔ سجدٕ گاہ اوس برونٛہہ انان زٲیِر، تتھ ٲسۍ مۄنہِ کران، پتہٕ ٲسۍ تھاوان دَجہِ گٔنٛڈِتھ۔ ہتا سٲنۍ بُزرگ ییٚلہِ کُنہِ جایہِ نیرہن، سفرس نیرہن، مرثین گژھان، کُنہِ جایہِ گژھان، تِمن اوس سجدٕ گاہ آسان۔ أزکٮ۪ن جوانن کیٛاہ، یِمن گژھِ نہٕ چارجر مٔشِتھ گژھُن۔ ہاں، یِمن گژھِ موبایل آسُن گۄڈٕ، پتہٕ نیرن یِم گرِ۔ یِمن پیٚیہِ قرآن تہِ أتھی، باقٕے، مگر یہِ چارجر گژھِ، بہٕ دپہٕ نہٕ ضروٗرت چھکھ، مگر حدِ اقل کُس جوان چھُ ییٚمِس چندس چھُ سجدٕ گاہ آسان؟ اور روایت چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ تربتہِ منٛز چھُ پرٛٮ۪تھ لا علاج دٲدِس دوا۔ توے چھِ سانہِ ماجہِ، خداوند عالم تھٲینو سارنٕے ماجہِ یِم زندٕ چھِ، خدا تھٲیِن تِہُنٛد سایہِ باقٕے۔ یِمن گٔمژٕ چھِ، خدا کٔرِن تِہنٛز قبرٕ پُر نوٗر۔ توے چھِ سانہِ ماجہِ ییٚلہِ بچہِ چھُ بدُنیا یِوان، دپان، أسۍ دِموس نہٕ شیٖر، گۄڈٕ ترٲوِس تربت سید۔ کیازِ گۄڈٕ گژھِ أمِس یہِ دوا گژھُن۔ علامہ، مےٚ چھُنہٕ پتہ نَیہِ کیٛاہ چھُ کران۔ خیر، یہِ اوس اَسہِ، الحمدللہ، وٕنہِ تہِ چھُ واریاہَن، الحمدللہ، سانٮ۪ن بچہِ۔ مگر یہِ تُربت گژھِ نا آسٕنۍ تہِ۔ لہذا امام فرماوان، ترٛیٚیِم یۄس علامت نِشٲنی چھِ، سُہ گوٚو، یہِ چھُ خاکس پٮ۪ٹھ کران سجدٕ۔ توے چھُنا شٲعر ونان، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہتے ہو، کہ دانہ خاک میں مل کر گل و گلزار۔ ییٚلہِ یہِ بیول چھُ پنُن وجوٗد مٹاوان خاکہِ منٛز، ادٕ چھُ اتھ گۄلاب۔ ییٚلہِ نہٕ اَسہِ پنٕنۍ ذات سجدس منٛز گۄڈٕ سرٕے تھوو، ییٚلہِ تھوو تیٚلہِ آسان وُنہِ ترٛاونہٕ برونٛہے تُلنٕچ۔ لہذا سجدٕ کٔرِو طویل، طویل سجدن چھُ خدا۔ أزیُک میڈیکل ونان، یِم اَسہِ میڈیکل سٹوڈنٹ چھِ، پروردگار عالم کٔرِنکھ کامیٲبی عطا۔ یِم میڈیکل سٹوڈنٹ دپان، یُس زیادٕ سجدٕ کرِ طویل، تٔمِس چھُ بلڈ پریشر روزان نارمل۔ توے ووٚن نا مےٚ، بُزرگ علماء ٲسۍ نہٕ یِم دٲدۍ، یِم أزکٮ۪ن چھِ۔ أسۍ چھِنہٕ وقتٕے دِوان۔ اصل وُنہِ چھُ آسان سلام پھِرنَے، أسۍ چھِ فوراً یِم زنٛگہٕ ژھٕنان، بیٚیہِ کران ژاٹہٕ بوج۔ کیازِ اَسہِ چھَنہٕ زنٛگن وۄنۍ سۄ قۄدرت روٗزمٕژ۔ یہِ کَمہِ سۭتۍ روزِ ہا؟ ییٚلہِ أسۍ محوِ اِلا، اَدٕ چھُ تران فِکرِ، سون آقا امیر المومنین، امیر البیان، شہید محراب، تٔمِس آو سجدٕ کِس حالتس منٛز تیٖر کڑنہٕ، تٔمِس لٔج نہٕ خبر۔ یہِ کٔمِس ترِ فِکرِ؟ یُس سُہ نٮ۪ماز آسہِ، مےٚ یِیَس کیٛاہ؟ بہٕ دَپہٕ، ہے، کَتہِ سا؟ یہِ چھا مُمکِن؟ مےٚ چھَنہٕ تِژھ نٮ۪ماز اکھ پٔرمٕژ۔ لہذا یہِ چھُ بیٛاکھ علامت۔ ژوٗرِم، والجہر بسم اللہ الرحمن۔ یہِ چھُ بَڑِ پران بسم اللہ الرحیم۔ بَڑِ پران۔ مومن سٕنٛز علامت۔ کیٛازِ؟ اہل سنت والجماعتن منٛز چھِ، تِم چھِ نٮ۪مازِ منٛز بسم اللہ پران، مگر واریاہ لَٹہِ۔ بیٛاکھ چھُنہٕ بوزان۔ اَسہِ چھُ آسان بَڑِ پَرُن، مومن سٕنٛز علامت۔ لہذا یِم گٔے ژور۔ تہٕ ٲخری یُس مےٚ عرض چھُ کَرُن تُہٕنٛدِس منٛز، سُہ گوٚو مومن سٕنٛز علامت نِشٲنی چھُ انشاءاللہ پگاہ یُس تُہۍ اکھ اکھ فرد کٔرِو، سۄ گوٚو زیارت، 40مِچ زیارت۔ اگر وۄنۍ تتٮ۪تھ اوس قسمت، یِم وٕنکیٚس چھِ واقعن، یُس آز اعلان گوٚو، آفِشلی اعلان، چھَنہٕ لۄکٕٹ کتھ کینٛہہ، اَسہِ ووٚن تہٕ تۄہہِ بوٗزوٕ۔ 2,14,85,000 گوٚو آز اعلان۔ صلوات بٔرِو۔ زانون أسۍ، یہِ زانن حجِکۍ۔ یِمن 30 لچھن پٮ۪ٹھ چھِ بِچارٮ۪ن وتراوُن۔ 2,14,80,000۔ یہِ چھَنہٕ لۄکٕٹ، بیٚیہِ چھُ عراق چھُ واریاہ لۄکُٹ۔ مگر ییٚلہِ ییٚمہِ ساتہٕ أسۍ أکِس زائرس ووٚن اَکہِ ساتہٕ، دوٚپُس، ہے، ژٕ وَن، اَتہِ تُہۍ کِتھ پٲٹھۍ چھِو یوٗتاہ مینیج کران؟ اگر اَکوے اَکوے ترٛیشہِ گِلاس تھاوو، یِم کٔژ کرور گِلاس؟ پتہٕ یہِ ہُرِ پلاسٹک، سُہ کوٚت گژھان؟ ییٖتیٛاہن نفرن ہُنٛد ارینج، کانٛہہ وَنہِ زوار، بہٕ گوس کُنہِ دۄہ فاقس۔ کانٛہہ وَنہِ مےٚ لٔج ترٛیش، پتہٕ ٲس نہٕ برونٛہہ کنہِ ترٛیش۔ یا چھُ اَسہِ معجزٕ برونٛہہ کنہِ، مگر اَسہِ چھِ یِمن أچھن پیٚمٕتۍ گۄنہٕکۍ پردٕ، اَسہِ نہٕ یِوان بوزنہٕ۔ لہذا زیارت اربعینس منٛز پتہٕ اتہِ مومنیٖنن یُس مےٚ نِش دوٚپُس، "تُہۍ کِتھ پٲٹھۍ کران؟" دوٚپُن، "ہتا أسۍ کم گٔے؟ ییٚمہِ اربعینُک بادشاہ چھُ قمر بنی ہاشم ابا الفضل۔" تُہۍ چھِو نا ماشاء اللہ مرثیَن منٛز پران تہِ۔ یہِ چھُ تٔمۍ سُنٛد نیٚچوٗ، ییٚمِس تُہۍ وَنان چھِو، یَس آسہِ حۄبہِ شاہ، سُہ پادشاہ، تَس کیٛاہ کَرِ وحشتِ؟ قبر گٔے دوٗر، دُنیاہُک وحشت کیٛاہ کَرِ تٔمِس؟ تٔمِس ٲسۍ تَن 5 کرور۔ ییٚلہِ بادشاہ اوس پٮ۪ٹھ کَنۍ بِہِتھ، تَتھ رعیتَس منٛز چھُنہٕ کانٛہہ فاقہٕ نیران۔ لہذا زیارت اربعین، پگاہ طلوع آفتاب سپنہِ یتھ جایہِ تہِ ٲسِو، الحمدللہ مرثی تہِ پٔرِو، واز تہِ بوٗزِو، مگر یہِ زیارت ترٛٲیزیو نہٕ یَلہٕ کینٛہہ۔ یہِ چھُ اربعین زیارت، یہِ زیارت کٔرِو۔ زیارت گرس منٛز آسہِ نہٕ کٲنٛسہِ یاد، آز چھُ الحمدللہ موبایل چھُ، ہے یہِ اصل کٲم، یوٗٹیوٗب ترٛٲیِو، وٕچھِو کتٮ۪تھ زیارت، بوٗزِو۔ پنُن عیال کٔرِوُن جمع، دوس 10 گٔژھِو جمع، مومن گٔژھِو، پتہٕ پٔرِو یہِ زیارت اربعین۔ یہِ چھُ عجیٖب اکھ نعمت۔ بس زیارت اربعینٕکۍ زٕ ترٛےٚ فقرٕ وَنہٕ، تُہنٛز زحمت کر تمام۔ صلوات۔ یُس بہٕ عرض کران، کیازِ چھُ اسہِ اربعیٖنٕے امام حسینن مناوان؟ اکھ کیٛاہ ووٚن مےٚ؟ علامت۔ یعنی امام حسن عسکری علیہ السلام فرماوان، مومن سٕنٛز نشٲنی چھِ، یہِ چھُ زیارت اربعین۔ وۄنۍ اگر خۄدایَن دیُتُس توفیق کربلا گٔژھِتھ، اگر نہٕ گرِ بِہِتھ یتھ جایہِ تہِ آسہِ، تتٮ۪تھ چھُ یہِ زیارت اربعین کران۔ دوٚیِم روایت چھُ اسہِ گۄڈٕنیُک زٲیِر، یُس أمِس مسافرس ووت قبرِ پٮ۪ٹھ، یُس 40 دۄہن اوسُس نہٕ کانٛہہ سلامہ کران وول۔ سُہ گوٚو جناب جابر بن عبداللہ۔ صلوات پٔرِو۔ یہِ جابر ووت۔ الحمدللہ، بہٕ چھُس، بہرحال، تُہۍ چھِو مرثی خوان، توے چھُس یژھان تُہنٛد ذہن واتن پٮ۪ٹھ جلدی۔ مضموٗنہِ زیارت کِتھ پٲٹھۍ چھِ مصنفن؟ رٲوی زِ دوٚپنم مےٚ قبر۔ اتٮ۪تھ کیٛاہ چھُ تران فِکرِ؟ چشمن اوسُس نہٕ گاش۔ بہٕ چھُس دَپان، آگاہ، سُہ اوس نابینا، مے گاش چھُ، بہٕ کیٛازِ نہٕ کربلا؟ بہٕ چھُس دَپان، پننِس پانس گژھِ سام، بہٕ کیٛازِ نہٕ کربلا؟ غریٖب تہِ ووت، فقیٖر تہِ ووت، مے سٲلِم کینٛہہ، صحت تہِ اوسُم، بٮ۪مار تہِ ووت۔ گوٚو کتٮ۪تھ تام چھِ مےٚ وُنہِ کٔمی، یہِ گٔژھٕم دوٗر گژھٕنۍ۔ لہذا دوٚیِم گۄڈٕنیُک زوار یُس ووت أمِس مسافرس، سُہ گوٚو جناب جابر بن عبداللہ۔ ترٛیٚیِم روایت چھِ اتھ اربعینس کہِ 40 دۄہن اوس سید شہداء سُنٛد سرِ نازنین گاہے دروازن پٮ۪ٹھ، گاہے نیزن پٮ۪ٹھ، گاہے کُلِس آویزان۔ امہِ کھۄتہٕ تہِ مصیبت جناب فاطمہ زہرا سلام اللہ سٕنٛدِس فرزندس، گاہے کوٗرۍ سٕنٛدِس۔ بوٚڑ مصیبت تمہِ کھۄتہٕ گاہے تٔمِس ملعون سٕنٛدِس دربارس منٛز تشتہِ پٮ۪ٹھ۔ روایت چھِ کہِ پانٛژھ مقبر کٔرِکھ امام حسینس سرِ ناز۔ اور ٲخری یۄس روایت چھِ معتبر، سۄ چھِ یِہے کہِ 40مہِ اوٚنُکھ یہِ سرِ سید شہداء، یہِ کوٚرُکھ اتھ بدنس سۭتۍ۔ توے چھِ أسۍ اربعین بناوان، یہِ نہ چھُنہٕ ہُہ 40ہِم۔ جوانو، یہِ 40ہِم ما چھُ آز یۄس زہرا امہِ کربلا منٛز درٛایہِ پترو پترو کران، آز اوس بیٚیہِ۔ واللہ آز چھُو نا آمٕتۍ، خۄش نصیٖب چھِو۔ حالا أسۍ دَپو، خۄدایا، چھِنہٕ آز کربلاہَس منٛز، مگر شبیہ کربلاہَس منٛز چھِ انشاءاللہ۔ لہذا یہِ چھُ اَسہِ روایت یِوان لبنہٕ۔ کہِ امام حسین علیہ الصلوۃ والسلام سُنٛد سرِ ناو۔ مگر یہِ زیارت، مےٚ کوٚر عرض، اکھ روایت چھِ یِوان کہِ یِم ہسا وٲتۍ گۄڈنِکے اربعین کربلا۔ یۄس روایت چھِ 61 ہجری منٛز۔ کینٛہہ علماء چھِ ونان نہ، ممکن گوٚو نہٕ، یِم ہسا وٲتۍ دوٚیمہِ۔ مگر دۄنوَے چھِ فرماوان، ییٚلہِ وٲتۍ، تیٚلہِ وٲتۍ اربعینسٕے پٮ۪ٹھ، 40مہِ کربلا۔ لہذا یہِ چھِ أسۍ تَوَے یہِ 40، یہِ چھُنہٕ ہُہ 40ہِم کینٛہہ، توجہ تھٲیزیو۔ تَوَے چھِنہٕ أسۍ پیغمبر امیر المومنین حضرت زہرا سلام اللہ علیہ سُنٛد یہِ "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی"، یِہوٚے گوٚو اجر رسالت کہِ آز چھُ تمام مُلکو پٮ۪ٹھٕ یِوان لُکھ اَتھ اجر رسالتس لبیک کرنہِ۔ بس زیارت اربعین کینٛہہ جملہٕ، دپان ستھ محورن پٮ۪ٹھ چھُ، شاید ہٮ۪کہٕ نہٕ چونکہ وقت چھُنہٕ، ستھ محور چھُ اتھ منٛز۔ بہٕ کرٕ صرف بیان، پتہٕ کرٕ صرف زٕ جملہٕ انشاءاللہ۔ اکھ یہِ کہِ امام حسین چھُ کُس؟ یہِ چھُ اتھ زیارتس منٛز ونان امام صادق علیہ السلام، میانہِ جد، ژٕ کُس چھُکھ؟ سلام کٔرِو، ییٚلہِ پگاہ سلام کٔرِو، یِہوٚے سلام کٔرِو۔ وٕچھ حظ، مرثی پٔرِو، نوحہ پٔرِو، مگر یِم چھِ کلامِ مصنف، کلامِ غلامِ رسول، غلامِ احمد، مگر یہِ چھُ کلامِ امام، کلامِ معصوم، یہِ نہٕ یہِ ترٛٲیِو پگاہ۔ خدایَن دِژ زندگی، پتہ چھَنہٕ کُس آسہِ، خدا کٔرنو طولٲنی عمر عطا۔ مگر ییٚلہِ نَیہِ ؤری آسو، مگر یہِ زیارت گژھِ آسٕنۍ پگاہ پٔرمٕژ یا بوٗزمٕژ۔ امام حسین چھُ کُس؟ دوٚیِم، امامن کیٛاہ کوٚر؟ ترٛیٚیِم فرمان اتھ زیارتس منٛز، دُشمن کُس اوس امامس؟ کٔمۍ سا مور امام؟ ہوٚشہِ مُشہِ نہ ٲسۍ نہٕ کربلاہس منٛز آمٕتۍ۔ ژوٗرِم دلیٖل کیٛاہ چھِ قیامِ کربلہٕچ؟ کیٛاہ دلیٖلہ چھِ؟ کیٛازِ کوٚر امامن قیام؟ پوٗنٛژِم، کیٛاہ بنیو سٲنِس آبس؟ اور شیٚیِم، اظہار کِتھ پٲٹھۍ کرو أسۍ محبت پنُن اہلِ بیتن سۭتۍ؟ لہذا یِمن شیٚن ستن محورن پٮ۪ٹھ چھِ زیارت۔ وۄنۍ چھُ زیارتہِ ہُنٛد کرو أسۍ ابتدا۔ یہِ زیارت کرو أسۍ امام حسین علیہ السلامس کِتھ پٲٹھۍ؟ گۄڈٕنیتھ ییٚلہِ کران، السلام علیک یا ولی اللہ و حبیبہ، السلام علی خلیل اللہ و نجیبہ، السلام علی صفی اللہ و ابن صفی، یعنی اے ولی خدا، ژےٚ ٲسِن سلام، اے حبیب خدا۔ یعنی امام دپان، میون جد نہ اوس نہٕ باغی، میون جد نہ اوس نہٕ درٛامُت لڑٲے کرنہٕ، فتنہٕ کرنہٕ، نہ، میون جد چھُ خلیل خدا، میون جد چھُ حبیب خدا، میون جد چھُ صفی خدا۔ پتہٕ السلام علی الحسین المظلوم الشہید، سلام ٲسِن تٔمِس میٲنِس جدس یُس مظلوم تہِ اوس، شہید تہِ اوس۔ تۄہہِ چھو پتہ مظلوم کٔمِس چھِ ونان؟ مظلوم ونان تٔمِس، ییٚمۍ سٕنٛز کتھٕ چھِنہٕ پتہٕ بوزان۔ مظلوم ونان تٔمِس، یُس پتہٕ فریاد آسہِ دِوان، مگر بوزن وول آسٮ۪س نہٕ، أمِس چھِ ونان مظلوم۔ یِتھ پٲٹھۍ وٕنکیٚس فلسطیٖنٕکۍ بِچارٕ، کُس چھُکھ بوزان؟ بوزان، کن حظ بوزان، مگر تِم کن چھِ تباہ گٔمٕتۍ گۄنہو سۭتۍ، خطاہو سۭتۍ۔ امہِ پتہٕ امام فرمان، السلام علی اسیر القربی، میانہِ جدٕ، ژٕ ہا چھُکھ اسیٖر۔ کتھ منٛز؟ رنگہٕ رنگہٕ مُصیٖبتن منٛز۔ امام حسین وولُکھ رنگہٕ رنگہٕ، اسیٖر کوٚرُکھ اسیٖر۔ وقتیل الابرار، کھۄتہٕ سخت۔ دپان، میانہِ جدٕ، کُس میون جد؟ قتیل الابرار گوٚو یُس ؤدۍ ؤدۍ آو مارنہٕ، ؤدۍ ؤدۍ مور۔ توے امام سجاد کران روایت، میون باب اوس تیوٗتاہ مظلوم، پانے اوس ودان، پانے اوس۔ مولا، اَسہِ لگو یتھ مظلومیتس بلا۔ کیٛاہ کوٚر مولا؟ فأزرى في الدعاء ومنح الناس وبذل مهجته فيك ليستنقذ عبادك من الجهالة وحيرة الضلالة۔ امامن ہا کٔر نصیحت، وِزِ وِزِ اوسُکھ خطبہٕ پران، دعوت اوسُکھ دِوان خدایس کُن، اور پنُن زُو دیُتُن کمہِ خٲطرٕ؟ تاکہِ یہِ اُمت نیرِ ضلالت منٛز، جہالت منٛز۔ بس اکھ کر عرض، چونکہ مےٚ کوٚر اتھ ستھ چھِ، بس ترٛیٚیِم کر عرض، کمو مور امام؟ ہوشہِ مُشہِ ٲسیا آمٕتۍ؟ نہ۔ یہوٗدیو مورا؟ مُشرِکو؟ نہ۔ تِم تہِ ٲسۍ نماز پران، تِم تہِ ٲسۍ روزٕ تھاوان، تِمن اوس تہجد پٔرۍ پٔرۍ کمرن خم گوٚمُت۔ مےٚ کوٚر نا عرض، واللہ چھُ مُصنِفو بہتریٖن اندازس منٛز اَسہِ وٮ۪ژھنومُت۔ یہِ تِم ٲسۍ تِم نفر، یُتھُے امام حسین علیہ السلامس گیرٕ کوٚرُکھ، پتہٕ کیٛاہ ووٚنُکھ؟ پتہٕ ٲسۍ دپان، جلدی کٔرِو کتھ سا، نمازِ جمعہس گوٚو۔ اوس یِہوٚے جمعہ سپنِتھ جمع باین تہٕ گوٚبرن۔ جمعہ دُے مورُکھ۔ کیٛازِ مورُکھ؟ اَسہِ گوٚو نمازِ ژیر۔ یا سُہ ملعون عمر سعد، دوٚپُس امام حسین، ہے، مےٚ زانکھ نا، مےٚ زانکھ نا ژٕ؟ دوٚپُس، آغا، ژٕ کیٛاہ؟ چون بابہٕ، چٲنِس بابہٕ سٕنٛدۍ 12000 موجِز یاد چھِ۔ اَسہِ کٔژ حدیث امیر المومنین سٕنٛز یاد؟ أمِس بدبختس 12000۔ اما احد چھُم، بٕے دِمے گۄڈٕ، بٕے دِمے گۄڈٕنیُک کال۔ عجیب واللہ۔ کُس کٔمۍ مور امام حسین؟ ییٚمہِ ساتہٕ یہِ عمر سعد بدبخت چھُ پننِس اتھ فوجس ونان، "آ، تیار چھُوا؟" تِم کیٛاہ ٲسۍ تورٕ کران؟ تِمو کجہِ شمشیر، لوگُکھ تِمن پھش۔ ٲسۍ کلمہٕ گو، کلمہٕ پران، تیز کران، لا الہ الا اللہ محمد۔ ہے، مارُن کُس؟ رسول خداے سُنٛد۔ یہِ نہ ٲسۍ نہٕ ہوشہِ مُشہِ آمٕتۍ۔ ییٚمہِ ساتہٕ یِہوے سرِ نازنیٖن پھیرنووُکھ شہرٕ پتہٕ شہرٕ، پتہٕ وٲتۍ أکِس جایہِ، ییٚتٮ۪تھ خبیث تریٖن انسان اوس بِہِتھ، یہِ شرٲبۍ، یہِ فاسق، یہِ اوس تختس پٮ۪ٹھ۔ پتہٕ ییٚلہِ اوٚنُکھ، دوٚپُس، "ہے، امیر، اَسہِ دِسا انعام، دِسا اَسہِ، اَسہِ بَرسا ٹھیلہٕ سۄنو تہٕ رۄپو سۭتۍ۔" او، تۄہہِ کیٛاہ کوٚروٕ؟ املأ رکابی ذهبا او فضة۔ بَر سٲنۍ ٹھیلہٕ، سٲنۍ چندٕ کمہِ سۭتۍ؟ سۄنہٕ سۭتۍ، فضہ سۭتۍ، چاندنی سۭتۍ۔ کیٛازِ، تۄہہِ کیٛاہ کوٚروٕ؟ ژےٚ نہ چھے نہٕ پتہ، یہِ کُس اوٚنُے ژےٚ اَسہِ برونٛہہ کُن۔ یعنی زانان ٲسۍ۔ دوٚپس، قتلت سید النجبا۔ اسہِ مورُے شریفن ہُنٛد سردار۔ بس عزادارو، یہِ ژتجی ما چھُ أمۍ سٕے شریف؟ دوٚپس، اسہِ مورُے شریفن ہُنٛد سردار۔ قتلت، اسہِ مورُے سُہ خیر الناس اما و ابا، ییٚمۍ سُنٛد بابہٕ تہِ اوس بہتریٖن انسان، ییٚمۍ سٕنٛز دٮ۪د تہِ ٲس بہتریٖن انسان۔ یِمن بدبختن کیٛاہ اوس؟ زانان ٲسۍ۔ حتیٰ ییٚلہِ ٲخری وقت ووت امام حسینس، تھوٚکمُت اوس، نہ اوسُس وۄنۍ کانٛہہ فرزند زِندٕ، نہ اوسُس بوے، نہ اوسُس اولاد، نہ اوسُس کانٛہہ۔ پتہٕ پیوٚو سون آگہٕ زیٖنہٕ پٮ۪ٹھ زٔمیٖنس۔ عزادارو، امام حسین ووٚن، یہِ حظ زانہِ پۄترٕ موجہِ یہِ دود۔ یہِ حظ زانہِ بیٚنہِ یہِ پنُن۔ کیٛازِ چھُس وَنان؟ زانہِ سُے دۄکھٕ لد، ییٚمِس نہٕ 40 دۄہن آسہِ وَدنہٕ دیُتمُت۔ زانہِ سۄے کوٗر، یۄس بابو بابو کران، مگر کانٛہہ اوسُس نہٕ تسلی دِوان، کانٛہہ اوسُس نہٕ تھر رٹان۔ وۄنۍ اگر نہٕ تھر رٹہن نا، سُہ ملعون اوسُس تماچہٕ لایان۔ اللہ اکبر۔ ییٚلہِ امام حسین پیوٚو اتھ سرنرس منٛز، کینٛہہ وقت گوٚو، وارٕ وارٕ کھُلاین چشمانہِ۔ اتہِ گوٚو سنگین سیٖنہٕ مُبارکس، بار اوس۔ ییٚلہِ چشمانہِ وۄنۍ یَلہٕ ترٛٲوِن، صدا دیُن، من انت یا، ژٕ کُس چھُ میٲنِس سیٖنس پٮ۪ٹھ؟ اللہ اکبر۔ یہِ لعین چھُس ونان، انا شمرِ زنہٕ جوشن۔ بہٕ چھُس شمر۔ تہٕ ژےٚ کیٛاہ کرُن، ژےٚ کیٛاہ کرُن؟ دوٚپُس، یا حسین، مےٚ چھُکھ ژٕ ذبح کرُن۔ امام حسین پرٛژھٮ۪س نا، کتھ گۄنہس منٛز؟ مےٚ کُس خطا کوٚر؟ مےٚ کُس گۄناہ کوٚر؟ دوٚپنس، واللہ یا امام، تُہۍ چھِو سید النجبا، تُہۍ چھِو بہتریٖن انسان۔ ماران کیٛازِ چھِ؟ واللہ، آز تہِ اگر وٕچھو بارہ چنارس منٛز کیٛازِ ماران؟ نہ، یہِ چھِ سۄے وراثت۔ یہِ بدبخت ووٚتھُس اورٕ، یا حسین، مےٚ چھَنہٕ ژےٚ سۭتۍ کٕہٕنۍ لڑٲے۔ تیٚلہِ دوٚپنس، یہِ چھُم کیٖنہٕ روٗدمُت۔ یہِ کیٖنہٕ، یہِ بغضِ ابی، چٲنِس بابہٕ سٕنٛدِس کیٖنس منٛز۔ پھورہس اُحدُک تہٕ بدرُک، بدر رویو بدرِ دیٖنس، ہیوٚتہس بس عزادارو، ؤلِو، وۄنۍ گژھو کربلا۔ ؤلِو دِل نِمو، دوٚپُس، پروردگارا، اَسہِ گوٚے نہٕ نصیٖب یہِ۔ کیٛازِ امام صادق فرماوان، کربلا گٔژھِو، گٔژھِو، ؤری پتہٕ ؤری گٔژھِو، ییٚلہِ ووٚن گٔژھِو۔ دوٚپُس، آقا، اَسہِ نہ گوٚو نہٕ یہِ حۄسن نصیٖب، مگر قسم چھِ جناب زینب کبریٰ سٕنٛز۔ قسم چھِ تِمن اسراہن، یِم پگاہ وٲتۍ تتھ مسافر قبرِ پٮ۪ٹھ۔ خدایا، اَسہِ نیٖزٮ۪ن نہٕ توٚتام، اَسہِ سارنٕے کر زیارت اربعین نصیٖب۔ خدایا، أسۍ تہِ گژھو تتھ مسافر قبرِ پٮ۪ٹھ، ییٚتٮ۪تھ وداع دِتۍ رسول خداے۔ ییٚتٮ۪تھ ووٚن امیر المومنین پتہٕ مایہِ، ییٚتٮ۪تھ امام حسن مجتبیٰ ہن بٲے امان ووٚن، ییٚتٮ۪تھ ووٚن پتہٕ ماجہِ فاطمہ زہرا۔ بس گۄڈٕنِچ روایت کٔرٕم عرض، آو جناب جابر علیہ السلام، دوٚیِم سعی امام، ترٛیٚیِم فرماوان، یہِ 40یِم اوس سُہ 40یِم، ییٚلہِ اسرا آیہِ شام پٮ۪ٹھٕ کربلا۔ ییٚلہِ کربلا وٲتۍ، چھُنہ ییٚلہِ کانٛہہ دۄکھٕ لد آسہِ نہ، پتہٕ چھِ أسۍ گژھان، حالانکہ أمِس اولاد آسہِ روٚن، أمِس بوے آسہِ روٚن، أمِس مول آسہِ روٚن، پتہٕ گژھان، أسۍ چھِنہٕ یہِ دۄکھٕ لد رٹان نالہٕ متہِ۔ کیٛازِ؟ ہنا یِیَس بِچٲرِس آرام، مُصیٖبت اکھ چھُس آسان۔ مگر امام سجادس ما اوس کانٛہہ؟ امام سجاد ییٚلہِ آو، ووت کربلا، اتہِ وُچھُن مسافر قبرِ پٮ۪ٹھ شخص اکھ بِہِتھ، اکھ درویش اکھ بِہِتھ۔ رُکووُن قٲفلہٕ، پانہٕ گوٚو برونٛہہ کُن۔ ییٚلہِ نزدیٖک ووت، اتہِ پرزنووُن، یہِ چھُم بٔڑِ باب سُنٛد صحابی جناب جابر بن عبداللہ۔ سلام کٔرنس۔ جناب جابر ووٚتھ تھوٚد، کیٛازِ؟ جناب جابرن ٲس یہِ خاک مٔلمٕژ پننِس۔ تھوٚد ووٚتھ، تھوٚد ووٚتھ۔ تیٚلہِ سلام کٔرنس امام سجادس، من انت، تُہۍ کم چھِو؟ دوٚپنس، بہٕ چھُسے مسافر قبرِ ہُنٛد اسیٖر۔ دپان جناب جابر چھُنہٕ یہِ بوزٕنۍ، امام سجاد گوٚو یورے رٹُن نالہٕ متہِ جناب۔ جابر، بہٕ کیٛاہ وَنَے؟ بہٕ کُس مُصیٖبت وَنَے؟ اللہ اکبر، بس عزادار، بس مجلس ترٛاو۔ خدا دینو جزا، یہِ وَدُن کٔرِنو جناب زہرا قبول۔ انشاءاللہ اَمہِ وَدنہٕ کہِ برکت کٔرِن امام زمان سُنٛد قلبِ نازنین اَسہِ نِش خۄشنوٗد۔ دپان ییٚلہِ جناب جابر علیہ السلام سۭتۍ گوٚو ہم کلام، ووٚدُکھ، دۄنوٕیو ووٚدُکھ۔ اَمہِ پتہٕ چھُس امام کران عرض، فرماوان، جابر، نیرکھ نا ہنا دوٗر پہن۔ دوٚپُس، آقا، بہٕ آمُت چھُس کَمہِ لول پننِس حبیٖبس، پننِس دوستس۔ مےٚ کیٛازِ چھُکھ وَنان نیرُن؟ دوٚپُس، بہٕ وَنہٕ ہے نہٕ، کیٛازِ مےٚ چھے پۄپھٕ دِلہٕ پیاران۔ عزادارو، بیٚیہِ کۭژاہ بے قرار۔ ییٚمِس پَنُن ساکن مول وٕچھُن، ژتجی دۄہہِ چھُس وٕچھُن۔ بہٕ چھُس ژتجی یِم واریاہ۔ دَپان ییٚلہِ جناب جابر درٛاو دوٗر ہنا، دَپان آیہِ بیوٕ کینٛژو رُکٲے پان پنٕنۍ یِمن قبرن پٮ۪ٹھ۔ ییٚلہِ زینب کبریٰ وٲژ اَتھ مرقدس نِش، دَپان پنُن پان ترٛووُن، رٔٹٕن یہِ قبر نالہٕ مَتہِ، صدا دیُتنس بٲے صٲبا۔ ییٚلہِ وٕچھُکھ، اللہ اکبر، گاہے چھِ جناب عباس سٕنٛزِ قبرِ پٮ۪ٹھ، گاہے چھِ یِمن، کیٛازِ جناب زینبس پیوٚو سٲلِم عاشورہ یاد۔ شاید نظر ترٛٲوٕن، اَتہِ آسٮ۪س یاد پیوٚمُت، ییٚتٮ۪تھ پیوٚم بٲے سُنٛد یتیٖم، ییٚتٮ۪تھ پیوٚم بٲے سُنٛد یتیٖم، ییٚتٮ۪تھ پیوٚم شیٖر خارس آو ییٚتٮ۪تھ۔ کیٛازِ یِم دۄکھ گٔے وۄنۍ تازٕ، یِم زخم گٔے وۄنۍ تازٕ۔ وۄنۍ چھَنہٕ جناب زینب سنبھلان۔ گاہے گٔے جناب عباس سٕنٛزِ قبرِ پٮ۪ٹھ، بٲے صٲبا، بہٕ کُس کُس مُصیٖبت وَنہٕ؟ ییٚلہِ ژٕ درٛاکھ نا بایا، اَسہِ ہا دیُت اَتہِ ترٛہَن نار۔ آ بایا، اَسہِ ہا کٔرٕکھ رَز۔ بایا، مےٚ اوسُکھ نا سایہِ کران، مےٚ ہا موٚتُے سوٗر رویہِ بایا۔ اے میانہِ شاندار بایا، ژٕ اوسُکھ نا وٕچھان، ژٕ اوسُکھ نا نیزس پٮ۪ٹھ چشمان مبارک بند کران، کیازِ ژےٚ ما اوسُے برداشت گژھان؟ ییٚلہِ بہٕ ژٕ أنۍ ہس یزید سٕنٛدِس دربارس منٛز، ییٚلہِ بہٕ أنۍ ہس بازرس منٛز، ییٚلہِ بہٕ گٔیسے زندانس منٛز، مےٚ نا اوسُے نہٕ کانٛہہ یاور، مےٚ نا اوس نہٕ کانٛہہ۔ جناب زینب حض دۄکھ گوس تازٕ، اکہِ اکہِ ونان، کیٛاہ سپدیوم؟ کربلاہس منٛز کیٛاہ گوم؟ کوفس منٛز کیٛاہ گوم؟ کم پانہٕ دِژہم؟ واللہ مےٚ چھَنہٕ پتہ، حضرت عباس سُنٛد بدن کِتھ پٲٹھۍ آسہِ قرارس منٛز، بے قرار آسن گٔمٕتۍ تِم شانہٕ مبارک۔ اما ییٚلہِ امام سجادن وُچھ، امہِ پتہٕ دیُتکھ صدا، پۄپھٕ دٮ۪تو ؤتھِو، کیٛازِ حُکمِ امام آو۔ دپان جناب زینبن ترٲوٕن جناب عباس سٕنٛز قبر، آیہِ بٲیِس امام حسین قبرِ پٮ۪ٹھ۔ صدا دیُتنس، بایا، بہٕ وَنہٕ یا شامٕکۍ مُصیٖبت، کِنہٕ بہٕ ہاوَے شامٕکۍ مُصیٖبت؟ بہٕ کُس کُس زخم وَنَے بٲے صٲبا؟ اے نیرکھ نا قبرِ منٛز، اے مےٚ چھُے گژھُن مدیٖنہٕ، اے بہٕ کُس جواب وَنَے میانہِ حسینا؟ اے بہٕ لگے بلایت۔ تمام بے ادبی یی سۄ زار زار ودان جناب زینب، امام حسین روٗد بِہِتھ قبرِ منٛز۔ اَمہِ قبرِ۔ جناب زینب، ودان میانہِ مالنیو اَمہِ قبرِ۔ پرٛٮ۪تھ شہیٖدا روٗد قبرِ منٛز بِہِتھ۔ دوستدارو، تُہۍ چھِو منٛدچھان، آمٕتۍ چھِو نا جناب زہرا سٕنٛدِس پترٕ دٲدِس نیلہٕ کرنہِ۔ کُس فریاد چھُ جناب زینبن بٲیِس امام حسین قبرِ پٮ۪ٹھ؟ ودان میانہِ مالنیو أسۍ نسا۔ امام حسین۔